مےٚ اوس فادرٕے کٲم کَران پیپر مٲشی سۭتۍ تہٕ یِہوٚے پیپر مٲشی وٕچھ وٕچھ چھُس بہٕ بوٚڑ گوٚمُت. مےٚ چھِ زَبردَست شوق, اوس مےٚ اَمہِ چیٖزُک اَکھ آرٹِسٹ بَننُک. گورمٮ۪نٛٹ جاب اوسُس بہٕ پٔرمِنٮ۪نٛٹ جاب کَران, مےٚ ترٛووُس. بہٕ اوسُس دَپان نہ بہٕ کَرٕ ہا اَتھ منٛز نوٚو کینٛہہ. یُس پیپر مٲشی بیسِک پیپر مٲشی چھِ أسۍ چھِ سۄ بَناوان, یَتھ منٛز اَسہِ واریاہ یِمَن کینٛہَن پانٛژَن شٮ۪ن ؤرۍ یَن منٛز نَیہِ نَیہِ اِنوویشنہٕ کَرِ. نَقٲشی چھِ اَتھ دٔیِم اَکھ پارٹ اَکھ. یُس زَن أسۍ یہِ آبہٕ دار بَناوان چھِنہ, لِکوِڈ یُس بَناوان چھِ أسۍ گولڈ 24 کیرٹ, یہِ چھُنہٕ وٲلڈَس منٛز کٕہٕنۍ آرٹِسٹ بَنان. کیٛازِ اَمہِ بغٲر چھِ بَنان, لاگان چھِ, اَکھ چھُ اَسہِ لاگُن, سُہ چھُ دور تھاوان, تَمہِ پَتہٕ چھُ دٲرِس پٮ۪ٹھ یِوان ورق لاگنہٕ, ڈِزایِن چھُ نیران یِتھ پٲٹھۍ یَتھ درٛامُت چھُ یہِ ڈِزایِن, یہِ چھُ نیران تَمہِ وِزِ نوٚن تَمہِ سۭتۍ. مگر یُس زَن یہِ مٲرِتھ أسۍ کَران چھِ, پَتہٕ چھِ أسۍ اَتھ کَران کٔرِتھ, یہِ چھُ ژور روگَن کٔرِتھ یہِ پٮ۪وان کَرُن. کٔرِتھ چھِ أسۍ کٕنان, بیٚیہِ اَتھ دِوان پَتہٕ مۄہر. یُس یہِ شاینِنٛگ چھِ, یہِ مۄہرٕ چھُ یَتھ, یہِ سٹون چھُ یَتھ, یہِ کھالان یہِ شاینِنٛگ. مگر وٲلڈَس منٛز بہٕ تہِ پھیوٗرُس واریاہَن جایَن, تِمَن سۭتۍ کٔر مےٚ کَتھ باتھ, تِمو دوٚپ یِم سا چھُنہٕ تۄہہِ بغٲر وٲلڈَس منٛز کٕہٕنۍ یہِ کَران.